چھ وینس جنت کس باغس مزن جنت باغ کت سوچان یہ جنت باغ سری نگر پہ تقریباً 15 کلو میٹر دور گاندربل کس لار علاقہ مز یہ جنت باغ کت یہ ہاؤس تھی گوڑ رقم ہوں ونت مان پن عیال ویال سورے چلان دنیا ضرورت تم چیز تمام چیز بنان تک مجھے کھانا فرقی پہ یعنی دچھ ڈاک سہ ہے آرام سان پانچ ٹو شی لچھ چاہے انداز تل کم یہ رب سند طرف پہ پہ کت مال کن وری ہے کم تھی بنت کن وری قسم دچھ آ یو ٹور پانچ قسم اہس دچھ سیب نمبر ونس پہ پہ حسین عنائب کشمش تھامسن چیز تمام ساروی دچ کس یہ سہی ونان سہی سارے برہ سہی دچ یہ سارے بوڑھ مان ژ دہ گرام پندہ گرام گھر تھامسن دچھ سہیب دچھ یہ ساروی کھوت درج دچھ تو بیس ساروی کھوت بوڑھ پھول تو یہ یعنی گرن اگر وچھو یہ آپ لگ بھگ ڈوڑ کلو تین آپ ڈوڑ کلو تین آپ یہ دچھ تو تھی وچھو کہ یپ چورو سائڈو یہ دچھ باغ یہ بوڑ دچھ باغ تو یہ اند اند کور گنڈت یہ کور جانور خطر کیاز کہ یہ دچھ ات جانور زیادہ اشک آسان تو اسی لیے یہ جال تھونا آمت تو یہ بورڈ یہ پرنو تھی ونو یہ پہ یہ بورڈ اصل پہ لکھت کیا یہ ڈپارٹمنٹ آف ہارٹیکلچر بنوت تو یت مجھ یہ لکھت اس دچھ امی کیا مفید یعنی امی کیا فائدے امیک فائدہ کہ یہ وٹامن تو منرل اس جسمس من سر پور بی اگر اس ڈزیزز کرو لو بلڈ پریشر اگر وچو یا ہائی پریشر وچو تمہ خاطر ضرورت لگان یا پروٹینس ضروری اور اگر کس تک ڈزیز تک ضروری اور خاص کر یت من اگر کس دماغ کمزوری آ دچھ یہ دماغ کمزوری تہ دور کر لار علاقہ سورے لار علاقہ یہ میو صنعت کاری مز بڑا مشہور بیس یہ میو یہ سٹھا مزیدار تو بیس خوبصورت کیا وجوہات سہ تو ٹونٹ میو پکان پکان وچ ٹونٹ تس وچ کیویا تہ وچ اکس دون گرن زو کل تو گلاس تہ وچ اچھا یہ اگر کت کرو کہ ہر کھانا میو کیا وجوہات تمہ حساب سے مزہ آسان زیادہ یہ اصل مال تہ نیران محنت لکت محنت کر ہوں کی محنت ورائے کھانا چیز نیا تم محنت تہ زبردست کر پریت کھان بچہ تران بڑ تران تو ساری یت سی محنت کر تاز لک شر پان مگر تم یت یہ لول امیک اہس سٹھا فائدہ امیک تک پہ خطر تہ لکن ہند خطر یہ مفید آسان شکر ونکس کچھ خوبصورت دچھ بہ ہو تو یہ زوم کر کیمرہ مین کت کن کتہ کتہ بڑ گرن تیار گمت تو ونکس یہ مارکیٹس مز سوزن یعنی تیار گمت مارکیٹس سوزن لائق ٹوٹین دوا لگان یا مزہ گلاسن ہاکس یعنی آج سورے دوا پہ دچھ تہ چھو تھی دوا لگان یہ پی تیوت ضرورت کی یہ موسمس پہ آسان بنیاد بیس تم دوا کم زن غلط آسان کی یہ تیوت دوا پی کر اگر موسم روز ٹھیک تو خاص کر یہ پی دوا اثر خاص کی اس مول کر تمس تہ مول کر پہ روٹ اس تر کر اس تر پاران مگر تم تہ کار ونکس کران گرن مز گرن مز یہ کار ونکس آلریڈی ساری کر چاہے بچی پورمت یا ہمو پورمت ساروی مگر ونکس صبح صبح گڑ یا صبح شام دہس آسان یت سی یت کار سانہ خطر مفت یہ علاقہ میو صنعت کاری مز ساروی کھوت برہ مان اگر دچھ کت کرو یہ دچھ پور ملکس مز مشہور یہ دچھ سٹھ مزیدار تو یہ کافی زیادہ محنت کر اگر لار علاقہ کت کرو یہ ملو تر کن گرس مز دچھ باغ لکٹ لکٹ دچھ باغ
مگر یتھ باغس منز اس موجود چھ یہ چھ ساری کھوت بوڑ باغ یہ رپوری بالا یتھ چھ دہ شیخ نور دین ولی رحمتہ اللہ علیہ بے شکل نظر اس تم امس یو خاص کر رپوری بالا خطرہ تک تم خطر یہ واریہ یتھ کران نو کہ مثال دان چھ ژور قسم وکنس باقی چیز یتھ چھ اس مول سن پٹ اکوئی قسم پت پت یتھ چھ نو چھ تم کران یہ کیا تمن مے باسان یہ تمہن دلچسپی نم یہ تروت آت تم سوچان اس یہ دہ چیز ونکس واریاہ پپ پہ یتھ تھی یہ پیک کرو تو یہ کتس کالس من گی مارکیٹ واتن تو یہ گھر پہ خراب نہ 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 یہ پانچ دہ تہ روز اتھے کن پانچن دہن خاص کر یپ وال پانچن دہن تہ گپ وال دش کی باقی ایریاس کی گھر مگر یہ دش روز پانچن دہن تہ تی ہن والان یہ پپ تی ہن سوزان تتھے کن والان اتنا گلاس تال کر تتھے کن تال کر پپ وپ آئے سی سی والن خام ہوں ولت کھین خام لگان پگہ ہُس لگان کال ہُس لگان کل ییتس کالس پپان اتھ لگان زو ترے ترے دہ سب لگان ترے ترے دہ گھن واپس مارکیٹس من کتس کالس ہکہ روز دچ یہ روز سان حساب روز پانچن ستن دہن تہ روز یہ دچ سہ رپور وال رپور وال روز پانچن ستن دہن اس تک گرم مز تھوا پک پرنس تھوان تم ٹوکر مز تم تھوان پہ سونتس من تم کڑا وندس من کڑا وہ آج تیوتہ روزان حساب کھین تم تھوان ٹوک زیان تم پر تمنی مز تھوان دش تو پتہ کھانا وندس آج تہ اگر کھانا ویسے تو سہ تھی آج آج تھوان اڑ اڑ تھوان سہ الگ سوال تم پر تم سی مل کر ماجہ کر تم تھوان یہ